دَپن، ہاے افسوس، اَسہِ ترٛووا جنت۔ پتہٕ دِ اللہ تعالیٰ آواز، فرشتو، جنت ہٹا لیا جائے۔ کیٛاہ؟ پتہٕ یی ہٹاونہٕ جنت۔ دَپنکھ، جہنم کا نظارہ دکھا دیا جائے۔ استغفر اللہ۔ نہ حض، ییٚلہِ اعلان گٔے جہنم ناوٕے یوت، فرشتن تَنیس نٹھ۔ جہنم وننہٕ سۭتۍ کیٛاہ گوٚو؟ اوہ، اوہ۔ جہنم چھا لۄکٕٹ کتھا؟ اَسہِ چھُ باسان نہ معموٗلی چیٖزا جہنم۔ جہنم ییٚلہِ أسۍ بوزان چھِ، اَسہِ چھُ باسان یہِ تہِ آسہِ یِہوٚے دانہٕ نارا ہیوٗ، یِہوٚے گیس نارا ہیوٗ۔ حدیث پاکس منٛز فرموو رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، اگر جہنم منٛز کانٛہہ نفر انہون کٔڑِتھ، پتہٕ ترٛاوہون دُنیہکِس ساروی کھۄتہٕ بٔڑِس نارس، تٔمِس یی آرام۔ کیٛاہ یِیَس؟ کیٛازِ؟ فرمووُکھ، دُنیہُک نار چھُ جہنم کہِ نارٕ نِش 70 لٹہِ چھٔلِتھ۔ کٔژِ لٹہِ؟ یعنی 69 درجہٕ چھُ بوٚڑ جہنمُک نار کَمہِ نِش؟ اللہ تعالیٰ دِیِن نجات۔ ییٚلہِ روزِ محشر لگہِ، کیٛاہ لگہِ؟ اللہ تعالیٰ دی آواز، کیٛاہ دی؟ دَپٮ۪کھ، فرشتو، سٲری آسن ختم۔ ییٚلہِ لُکھ قبرو منٛز وۄتھن، پتہٕ آسن پریشان، اما أسۍ کیٛازِ کٔرِکھ کھڑا؟ سٲری وۄتھن قبرو منٛز ننگے، کیٛاہ؟ پتہٕ دَپن، اما أسۍ کیٛازِ کٔرِکھ کھڑا؟ اما أسۍ کیٛازِ کٔرِکھ کھڑا؟ پتہٕ گژھِ اعلان، دَپن، لُکو، یتھ ونان روزِ محشر۔ کیٛاہ ونان؟ آز آ گٔے جنتُک تہٕ جہنمُک فٲصلہٕ۔ اللہ تعالیٰ دِیِن نجات، یہِ چھُنہٕ دٔہمہِ ہُنٛد بچہٕ۔ کِتاب گژھِ فیل، دَپس بیٛاکھ چانس دِ۔ Last chance. جنت یپٲرۍ، جہنم یپٲرۍ۔ دَپنکھ، آز آ گژھِ تُہنٛدٮ۪ن زندگین فٲصلہٕ۔ یا چھُ جنت ابداً ابدا، یا چھُ جہنم ابداً ابدا۔ پتہٕ فرمایکھ اللہ تعالیٰ، تَلہ یِمن ہٲیِو جنتٕچ جھلکہٕ اکھ، تاکہِ یِمن کٲفرن تہٕ گۄناہگارن گژھِ احسان، اَسہِ کۄس نعمت چھِ ٹھُکرٲومٕژ، اَسہِ کۄس نعمت چھِ۔ جنت یی اننہٕ۔ بٕتھِ کنہِ حض 500 ؤری مسافتس پٮ۪ٹھ دوٗری تھاونہٕ۔ کوٗتاہ؟ سورُے روزِ محشر گژھِ معطر، خوشبو عنبر۔ کیٛازِ؟ جنتٕچ دارِ یِن ترٛاونہٕ۔ داریو کِنۍ آسہِ حوٗر ہاوان اکھ جھلک۔ یہِ آسہِ تڑپان، دپان آسہِ، "ہاے افسوس، میں نے بہت کچھ کھویا ہے۔" جنتٕچ خوشبو عنبر آسہِ نیران۔ یہِ آسہِ دپان، "ہاے افسوس، مےٚ اوس باسان دُنیہٕچ تِم پارکہٕ جنت، مےٚ اوس باسان گٲڑۍ جنت، مےٚ اوس باسان حمام وٕشنیر جنت، میں نے کھویا کیا ہے؟" استغفر اللہ۔ پتہٕ یی ہاونہٕ جبریل امین، اللہ اکبر، حضرت میکائیل، حضرت اسرافیل۔ دَپٮ۪کھ، تۄہہِ یِمن کرنٲیِو پننِس باب صٲبٕنۍ زیارت۔ حضرت آدم، اللہ اکبر، حضرت ابراہیم خلیل اللہ، حضرت موسیٰ کلیم اللہ، عیسیٰ روح اللہ، حضرت محمد رسول اللہ۔ نہ حض، اکھ اکھ جھلک آسہِ گژھان تہٕ اکھ اکھ تیٖر آسہِ وسان۔ ہاے افسوس، ہم نے بہت کچھ کھویا ہے۔ جنت وننہٕ سۭتۍ کیٛاہ گوٚو؟ البتہ یِمن نبی کریم صلی اللہ علیہ وسلم سۭتۍ زیادٕ محبت چھُ آسان، کتھ سۭتۍ؟ تِمن چھُ پَے جنت ہماری ہے، تِمن چھُ پَے جنت۔ اَمی اوس دارالعلوم دیوبندس یُس سرخیل حضرت محمود صٲب، تِم ٲسۍ فرمان اَمی جنتس، دَپان ٲسۍ، "اے جنت، تجھ میں حور و قصور رہتے ہیں، تجھ میں میرے معنی ضرور رہتے ہیں، آج جنت میرے دل کا طواف کر، مجھ میں حضور رہتے ہیں۔" یِمن عشق نبی آسہِ، نبی کریم صلی اللہ علیہ وسلم سۭتۍ محبت آسہِ، یِمو غلٲمی آسہِ کٔرمٕژ، یِمو پننٮ۪ن راتن آسہِ حفاظت کٔرمٕژ، یِمو پنٕنۍ دۄہ آسن کنٹرول کٔرمٕتۍ، پننہِ راتہٕ آسکھ جاے نمازن پٮ۪ٹھ گُزرٲومٕژ، تِمن کیٛاہ باسہِ دُنیا، تِمن کیٛاہ باسہِ گٲڑۍ، سکارپیو، بریزا، یہ ہیچ ہے، تِمن کیٛاہ باسہِ یکھنہِ بتہِ؟ ارے یہ نفس کی ملاوٹ ہے۔ تِمن کیٛاہ باسن زنہِ دُنیہٕچ؟ یہ فریب ہے، یہ دھوکہ ہے۔ یِمن نظر آسہِ جنتس پٮ۪ٹھ، یِمن عشق نبی آسہِ پیوست گوٚمُت۔ ییٚلہِ معتبر گژھِ، یِمن گژھِ نا افسوس؟ دَپن، ہاے افسوس، اَسہِ ترٛووا جنت۔ پتہٕ دی اللہ تعالیٰ آواز، فرشتو، جنت ہٹا لیا جائے۔ کیٛاہ؟ پتہٕ یی ہٹاونہٕ جنت۔ دَپنکھ، جہنم کا نظارہ دکھا دیا جائے۔ استغفر اللہ۔ نہ حض، ییٚلہِ اعلان گٔے جہنم ناوٕے یوت، فرشتن تَنیس نٹھ۔ کیٛازِ؟ رۄب دِیِن نجات۔ یی اننہٕ جہنم، کیٛاہ یی اننہٕ؟ بہٕ چھُس ذہن ییٚتی۔ پتہٕ یی اننہٕ جہنم۔ جہنمس آسن 19 ہٲکلہٕ بجہِ ترٲیِتھ۔ کٔژ؟ بٔڑۍ فرشتہٕ آسن تھپھ تھپھ کٔرِتھ 19۔ کۭتیاہ؟ بٔڑۍ نا بٔڑۍ۔ اور فی أکِس فرشتس چھو پَے سپورٹر، ہیلپر کۭتیاہ فرشتہٕ آسن أکِس أکِس؟ 70,000۔ کۭتیاہ؟ اما کٲم کیٛاہ آسٮ۪کھ؟ جہنمس چھِ ہٲکلہٕ ترٲیِتھ، بس تِمن ہوکلن چھُ تھپھ کٔرِتھ، بیٚیہِ چھُ لایان جہنمس۔ تہٕ تِمن لاینس کیٛازِ؟ کلیۃ الطالبینس منٛز چھُ شیخ عبدالقادر جیلانی صٲبن لیوٚکھمُت، اگر تمہِ ساتہٕ جہنم یلہٕ گژھِ ہوکلو منٛز، مومنن کیٛاہ کٲفرن اکھ نٮ۪نٛگُل کڑٮ۪کھ، اکھ ژوٚپ۔ کیٛازِ سُہ گژھِ نہٕ یلہٕ تمہِ ساتہٕ گژھُن، سُہ آسہِ ژلُن ہٮ۪وان جہنم نا۔ گۄڈے یپٲرۍ، گۄڈے یپٲرۍ، گۄڈے یپٲرۍ، گۄڈے یپٲرۍ۔ سُہ آسہِ تِم کرٛٮ۪کہٕ دِوان۔ مگر فرشتہٕ ما ترٛاونس یلہٕ۔ پتہٕ ییٚلہِ جہنم تنگ یی، یپٲرۍ ما گژھِ یلہٕ؟ پتہٕ دپٮ۪س، "رۄبا، رۄبا، رۄبا۔" اللہ تعالیٰ فرمایس، "کیٛاہ؟" دپٮ۪س، "بہٕ کرٕ ہا سجدٕ اکھ۔" کیٛاہ کرٕ ہا؟ سۄ پنٕنۍ ہُہ والہِ سۄ شرارت نا۔ دپٮ۪س، "اکھ سجدٕ ترٛاوہے۔" افسوس، جہنم، جہنم تہِ ترٛایہِ پروردگارس سجدٕ، مگر بیٚنہِ مٲج یِمن تتھ منٛز دزُن، تِم بیٚنہِ مٲج۔ ہیا، یُس جہنم بیٚنہِ ماجٮ۪ن سزا دی، سُہ تہِ حض سجدٕ ترٛاوان کس؟ سُہ تہِ منٛگہِ روزِ محشرس منٛز اجازت، "رۄبا، بہٕ ترٛاوہس سجدٕ۔" کیٛاہ ترٛاو؟ اللہ تعالیٰ فرمایکھ، "ترٛٲوہُن سا یلہٕ۔" بس جہنم وۄتھِ سجدس، البتہ ہانکل آسن کٔرِتھ۔ کیٛاہ آسن؟ پتہٕ چھو پَے سُہ کیٛاہ پَرِ؟ سُہ کتہِ پَرِ سبحان ربی الاعلیٰ؟ سُہ دَپہِ، "پاک چھِ سۄ ذات، ییٚمۍ بہٕ چُنُس، ییٚمۍ میون انتخاب کوٚر، تاکہِ گۄناہ گارن دی مےٚ منٛز سزا۔" پتہٕ تُلہِ کلہٕ تھوٚد، دَپٮ۪س، "رۄبا، چون حق کر از ادا، ژٕ ترٛاوکھ یِم بیٚنہِ ماجہِ مےٚ منٛز، کٲفِر مےٚ منٛز، مشرکین مےٚ منٛز، حق ادا کر کے چھوڑوں گی۔" ژٕ وٕچھ رۄبا، یِمن کُس بسمہٕ کرٕ بہٕ عذاب سۭتۍ۔ پتہٕ نیرِ جہنم، دَپٮ۪ن، "نہ، لے جاؤ۔" نیران نیران دی جہنم تِژھ کرٛٮ۪کھ، نبی تہِ وسن دُزانُن۔ کیٛاہ وسن؟ کھڑا آسن نا؟ نبی تانۍ وسن دُزانُن، نبی تانۍ۔ صحابہ، اولیاء، اہل بیت، ابدال، قطب، چانہِ تہٕ میانہِ چھنہٕ کتھے جگر گوشا۔ اوہ، اوہ، اوہ۔ جہنمی گژھن جمع۔ کیٛاہ گژھن؟ جہنمس منٛز۔ کتھ منٛز؟ غریب، امیر۔ یِم غریب جہنمی وٕچھن امیرن۔ کٕمن وٕچھن؟ زین چھے ییٚتی؟ پتہٕ دپنکھ، آ۔ تِم دپنکھ، کیٛاہ ہو؟ دپنکھ، أسۍ ٲسوٕ نا تۄہہِ پتہٕ پتہٕ پکان؟ یِم غریب وننکھ، کیٛاہ ٲسِو پکان؟ اسہِ بچٲوِو۔ کٕمن ونن؟ أسۍ ٲسوٕ نا تۄہہِ رول ماڈل؟ ہُم فلمی سٹار۔ ہتا أسۍ ٲسوٕ تۄہہِ تِم کُنہِ کران، تِم لایکہٕ، تِم شیئر۔ تِم دپنکھ، ادٕ اسہِ ووٚنوٕ اسہِ کٔرِو فالو۔ لۄکُٹ فلم کیٛاہ؟ دوٚپنکھ، ادٕ اسہِ بنٲو فلم، اسہِ ووٚنوٕ وٕچھِو۔ ادٕ أسۍ ٲسۍ نا تُہُنٛد ڈرٛیٖم الیون گِنٛدان۔ تِم دوٚپنکھ، ادٕ اسہِ دوٚپ کیٛاہ؟ ادٕ أسۍ ہے نٮ۪مازِ وِزِ ٲسۍ ٹی وی وٕچھان، انٹرنیٹ ٲسۍ وٕچھان۔ تِم دوٚپنکھ، اسہِ وٕچھو۔ تۄہہِ منٛز کٔمۍ کوٚر مُلاقات ییٚمۍ فیس بُک ایپ بنٲومٕژ؟ ہاں؟ گوٚمُت کُس چھُ مُلاقات؟ سُہ ما آو وُنہِ پوٗرٕ کُن ما آو؟ ادٕ ژٕ کیٛازِ نٮ۪مازِ وِزِ تہِ فیس بُک چھِ؟ مُلاقات ما گوٚو کُنہِ جایہِ؟ افسوس۔ اچھا، ییٚمۍ گوٗگل وغیرہ یہِ سیٹنگ کٔرمٕژ، سُہ آسہِ سمکھیومُت؟ کروم وغیرہ، یوٗٹیوٗب۔ یِم نہٕ تُہۍ زٲنۍ ہو، کِتھے کِتھ کٔنۍ تِم فالو کران۔ مےٚ ما ووٚن فیس بُک چھُنہٕ چلاوُن، مےٚ ما ووٚن گوٗگل چھُنہٕ استعمال کرُن۔ مےٚ ووٚن تۄہہِ صرف نٮ۪مازِ وِزِ کِتھ کٲٹھۍ چھُو تُہۍ تِم چیٖز یَلہٕ تھاوان، ییٚلہِ کہِ زَن نہٕ تۄہہِ تِمو سۭتۍ مُلاقات تہِ چھُو کوٚرمُت۔ تَلہٕ سا فِلمہِ سٹار یِن کانٛہہ یور شوٗٹِنٛگ کرنہِ، تَلہٕ اَتھٕ مِلٲونی، مِلایہِ؟ فِلمہِ سٹارَس دوٚپ بہٕ کَرٕ ہا نالہٕ موٚٹ۔ تَتہِ چھُ آسان تیٖتۍ رٲچھ نا، ژےٚ تھٲوِی 4 کِلوٗمیٖٹر دوٗر، دَپی دوٗربیٖن سۭتۍ وٕچھ۔ چھا؟ سُہ گوٚو نبی کریم صلی اللہ علیہ وسلم، یُس گۄناہ گارن تہٕ نالہٕ مٔتۍ اوس رٹان۔ جو عاصی کو کملی میں اپنی چھپا لے، جو دشمن کو بھی زخم کھا کر دعائیں دے، اسے اور کیا نام دے گا زمانہ، وہ رحمت نہیں ہے تو پھر اور کیا ہے؟ فِلمی سٹار یی یور نالہٕ مٔتۍ رٹی نہٕ کینٛہہ، مُصافحہ کرِ نہٕ ژےٚ سۭتۍ کینٛہہ۔ گژھ 1450 ؤری، ہُم چھِ مےٚ پریزنٹ دورس منٛز، چھا؟ ژےٚ کُن ما وٕچھان؟ کانٛہہ چھا یہِ دپان مےٚ کوٚرُکھ پتہٕ کُنہِ تس رِپلاے؟ رِپلاے تہِ چھُے نہٕ کران۔ 1450 ؤری پتھ گژھ، تتہِ گژھ مدینہ، مدینس منٛز ژھار مسجد نبویس منٛز تِم چھپرٕ۔ تتہِ وٕچھ رٲژ سٕنٛز 2 بجہِ، 2.5 بجہِ ٲس آواز اکھ گوٗنٛجان، اللہم اغفر لامتی۔ پتہٕ ییٚلہِ سرِ مبارک تھوٚد وۄتھِ، تتہِ آسہِ محمد رسول اللہ۔ 1450 ؤری برونٛٹھ اوس نبی کریم صلی اللہ علیہ وسلم چانہِ تہٕ میانہِ خٲطرٕ دعا منٛگان، مغفرت، ہدایت۔ سُہ گوٚو محبت۔ کیٛاہ گوٚو؟ فالو۔ یہِ دَپہِ تِمن، یِم تہِ ٲسۍ خۄداے سٕنٛدۍ بٲغی، دَپٮ۪کھ جہنمس منٛز، ہتا بہٕ اوسُس نا فالوور تُہُنٛد، بہٕ اوسُس نا تُہُنٛدُے مٲنِتھ پَکان۔ تِم دَپٮ۪س، أسۍ آیہِ گرٕ، ضروٗری کَتھ، یِم آیہِ گرٕ کٔژ؟ أسۍ آیہِ گرٕ۔ یِم غریٖب دَپنَکھ، تۄہہِ بچٲیِو نا أسۍ؟ تِم دَپنَکھ، نا، أسۍ آسہٕ ہاو پانہٕ ییٚتہِ۔ یِم غریٖب دَپنَکھ یورٕ، تۄہہِ پٮ۪ٹھ لعنت خۄداے سٕنٛز۔ تِم أمیٖر دَپنَکھ، تۄہہِ ؤسنو لعنت، أسۍ زانہوا۔ کَرن اورٕ یورٕ لٮ۪کھ لٮ۪کھ، لعنتان، اَپٲرۍ نیرِ شیطان۔ کُس نیرِ؟ بس یِم رلن۔ یہ گیدڑ سارے جمع ہو جائیں گے۔ غریٖب تہٕ أمیٖر دَپن، ہتا تو، وۄنۍ کٔرِو لڑٲے بنٛد۔ سُہ آو ہُہ کہِ۔ سُہ آو کُس؟ أمیٖر تہٕ غریٖب گژھن اکٹھا جمع، کمپرومائز کرن، دَپن، اب ایک جنگ ہے۔ کیا ہے؟ أمیٖر تہٕ غریٖب دِن تٔمِس کرٛٮ۪کہٕ۔ یِم أمیٖر تہٕ دَپٮ۪س غریٖب تہٕ دَپٮ۪س، ہتا، ژٕے چھُکھ نا ابلیس؟ سُہ دَپٮ۪کھ، آ، بٕے چھُس۔ ژٕ کتہِ اوسُکھ آز تام؟ ہتا، أسۍ لٔگۍ بلایہِ سۭتۍ تاونس لٔگۍ۔ ہتا، ییٚتے نارٕے نار، ییٚتہِ نَے موتھٕے یِوان۔ ہتا، اَسہِ بچا، اَسہِ چھُکھ ژٕ لاسٹ سہارا۔ وٕچھ، أسۍ کوٗتاہ ٲسۍ چون مانان۔ ژےٚ دوٚپُتھ فجرس شۄنٛگِو، اَسہِ ترٛٲو لڑ۔ تۄہہِ چھا ییٚتی؟ یُکنُے تھٲیِو ذہن۔ ژےٚ دوٚپُتھ فجرس شۄنٛگِو، اَسہِ ترٛٲو لڑ۔ سُہ دَپٮ۪کھ، تۄہہِ منٛز کٔمۍ وٕچھمُت دُنیاہَس منٛز؟ شکل کٲنٛسہِ وٕچھمُت؟ دَپٮ۪س، نہ، اَسہِ نہ چھُکھ وٕچھمُتُے۔ اَدٕ مےٚ ووٚنمو فجرس شۄنٛگِو۔ أمۍ دَپٮ۪س، مگر ژٕ اوسُکھ نا نِندرِ چھُ مَزٕ، ژٕ اوسُکھ دَپان بہٕ آسہٕ ہا کَنَس تَل۔ شیطانَس، تٔمِس خلاف کُس کَرِ ثبوٗت پیش؟ ہاں؟ سُہ چھُ وَسوَس ترٛاوان۔ ہاں، سُہ چھا بٕتھِ یِوان کٲنٛسہِ أتھۍ؟ ہُہ چھُ شیطان پرٛٮ۪تھ کٲنٛسہِ سۭتۍ۔ ییٚمۍ دوٚپ، مگر ژےٚ ووٚنُتھ نا حرام کھٮ۪تھ چھُ مَزٕ۔ سُہ دوٚپ، بہٕ آسہٕ ہا گرٕ، تُہۍ گٔیوٕ KCC پانہٕ کَرنہِ، بہٕ آسہٕ ہا سۭتۍ بینکَس پٮ۪ٹھ، گارنٹر چھُ کُنہِ جایہِ، وۄنۍ ہٲیِو، اَدٕ ہا کَرٕ بہٕ میون کُنہِ جایہِ۔ ییٚمۍ دوٚپُس، نہ، اَدٕ تۄہہِ گیُنٛدوٕ پانہٕ ڈرٛیٖم الیوَن، مےٚ کَتھ کھوٚتوٕ ذِمہٕ؟ ییٚمۍ دوٚپُس، مگر ژٕ بچایکھٕے نہ وۄنۍ۔ سُہ دوٚپُکھ، نہ، بہٕ زانہٕ ہا۔ اَدٕ ژےٚ دوٚپُتھ نا شراب چےٚ، سُہ دوٚپ، مےٚ دِژ وۄنۍ بوتل، مٲلۍ دِژ مٲنِتھ۔ سُہ دوٚپ، گاڑِ کَم کھٔتۍ؟ ییٚمۍ دوٚپُس، أسۍ۔ اَدٕ تیٖل کٔمۍ چوٚو؟ أسۍ۔ گاڑِ کُس أنۍ؟ أسۍ۔ ہوٹلہٕ منٛز کٔمۍ ہیوٚت مٲلۍ شراب؟ دوٚپُن، أسۍ۔ اَدٕ چوٚو کٔمۍ؟ أسۍ۔ اَدٕ بہٕ اوسا کُنہِ جایہِ، مےٚ چوٚو گِلاس، مےٚ پھِروا، پونٛسہٕ دِتۍ ما چندٕ؟ ییٚمۍ دوٚپنَس، نہ، دوٚپُن، مےٚ کوٚت چھُس یِم کھسان؟ حسرت آتی ہے مجھے حضرت، گناہ کرتا ہے خود، لعنت بھیجتا ہے شیطان۔ تہٕ پھِر وۄکُن، کیٛاہ پھِر؟ ییٚمۍ دوٚپنَس، ہاے ژےٚ لعنت، ژٕ ترٛایَکھ اَسُن، کیٛاہ ترٛایَکھ؟ دوٚپُکھ، تۄہہِ اوسوٕ نا نادانو بوٗزمُتُے، بہٕ چھُس گۄڈَے لعنتَس منٛز گرفتار، تۄہہِ اوسوٕ چیٚٹۍ میون مانُن، مےٚ وَسہِ نَیہِ وۄنۍ۔ شیطانَس چھُ مےٚ لعنتَس منٛزٕے گرفتار۔ دوٚپُکھ، مےٚ گۄڈَے لعنت ؤژھمٕژ، مےٚ کیٛاہ نَیہِ وَسہِ؟ تۄہہِ کیٛاہ مےٚ وۄہوَن، مےٚ کیٛاہ گژھِ؟ ہا، تۄہہِ اوسوٕ نا بوٗزمُت، اوسوٕ نا نبی اوس نا آمُت، مولوی ٲسۍ نا آمٕتۍ، تۄہہِ اوسوٕ نا قرآن پوٚرمُت، حدیث اوسوٕ نا پوٚرمُت، تۄہہِ اوسوٕ نا واز بوزان، شیطان چھُ دُشمن، ان الشیطان لکم عدو۔ دوٚپُن، اہن حظ بوٗز، اَدٕ تیٚلہِ کیٛاہ؟ أسۍ حظ وَسو شرارتھٕے۔ دَپٮ۪کھ، چٔکھِو مَزٕ۔ دَپان، وۄنۍ کیٛاہ کَرو؟ وۄنۍ گژھن جمع، دَپان، ہتا،